Assalamualaikum warahmatullahi wabarakatuh. Dear students, welcome to UPSC Jama Education Zone Mawar. I am Shita from Milik to UPSC Jama. Today, our topic is Panchayati Raj. It is from class 6, the subject Social Science. And as to topic Panchayati Raj, when you say this is a Panchayati Raj, and this Panchayati Raj, what does it mean? Go. अगर أسۍ وٕچھو پنچایت پنچایت مطلب گوٚو وِلیج کونسل راج مطلب گوٚو روٗل یعنی حکوٗمت کَرٕنۍ یعنی پنچایت مطلب گوٚو گام یُس زَن گامٕچ کونسل چھِ آسان روٗل مطلب گوٚو حکوٗمت کَرٕنۍ تَمہِ مطلب گوٚو یہِ چھُ اَکھ سُہ پُلِٹِکَل سِسٹَم یُس زَن گامو مٔنٛزۍ یا لۄکٹیو ٹاونو مٔنٛزۍ آسان چھُ تہٕ یُس زَن أسۍ چھِ وَنان یہِ چھُ لوکَل لیوٕل آف گورمٮ۪نٛٹ آسان تہٕ یُس زَن یہِ سِسٹَم چھُ یہِ چھُ گوٚمُت اِنڈیَن سَب کَنٹِنٮ۪نٛٹَس منٛز اورِجِنیٹ یعنی اَمِچ بُنیاد چھِ پیٚمٕژ ییٚتہِ اِنڈیاہَسٕے منٛز اِنڈیَن سَب کَنٹِنٮ۪نٛٹَس منٛز چھُ اَمہِ منٛز چھُ یہِ درٛامُت تہٕ یہِ چھُ یِوان زیادٕ پَہنَس لَبنہٕ اِنڈیاہَس منٛز پاکِستانَس منٛز بَنٛگلادیشَس منٛز شری لَنکاہَس تہٕ نیپالَس منٛز تہٕ یہِ چھُ ساروی منٛز اولڈٮ۪سٹ سِسٹَم یعنی کہِ ساروی منٛز پرٛون سِسٹَم یُس چھُ لوکَل گورمٮ۪نٛٹ سُہ چھُ پَنچایتی راج یعنی یُس زَن یہِ پَنچایتی راج چھُ تۄہہِ آسیو وٕچھمُت کہِ اٮ۪لٮ۪کشَن چھِ أسۍ کَران یَتھ أسۍ وَنان چھِ سَرپَنٛچ اٮ۪لٮ۪کشَن یعنی أسۍ چھِ ییٚتہِ عام وَنان سَرپَنٛچ اٮ۪لٮ۪کشَن تہٕ یُس زَن اٮ۪لٮ۪کشَن چھِ کَران أسۍ اٮ۪لٮ۪کشَنَس منٛز چھِ آسان أسۍ گام چھُ آسان ڈِوایڈ واڈَن منٛز تہٕ پرٛٮ۪تھ کُنہِ واڈ منٛز چھِ أسۍ اَکھ اَکھ مٮ۪مبَر تُلان تہٕ یُس زَن پَتہٕ یِژ پھِر پَتہٕ اَتھ ووٹِنٛگ چھِ گژھان یعنی واڈَس منٛز چھِ ہٮ۪کان زٕ یا ترٛےٚ تہِ ؤتھِتھ ژور تہِ ؤتھِتھ مِثال اَتہِ چھِ زینان پَتہٕ اَکھ یِتھَے کٔنۍ ژور واڈ یا پانٛژھ واڈ یا دَہ واڈ آسان پرٛٮ۪تھ کُنہِ واڈ منٛز چھِ اَکھ اَکھ نَفَر زینان تہٕ یِم زَن یِم نَفَر زینان چھِ یِمَن چھِ أسۍ وَنان یِمَن چھِ گٔے واڈ مٮ۪مبَر تہٕ اَمہِ پَتہٕ چھُ یُس زَن سَرپَنٛچ یِتھَے کٔنۍ چھِ گژھان پَتہٕ سٲرسٕے چھِ گژھان کُنُے اٮ۪لٮ۪کشَن یعنی اَکہِ دۄہ چھِ أسۍ ووٹ تہِ ترٛاوان تہٕ اَتھ منٛز کیٛاہ چھِ أسۍ کَران کٲم یعنی اَکھ چھِ یِمَن پانٛژَن واڈَن گژھان الگ الگ اٮ۪لٮ۪کشَن بیٚیہِ چھِ پٮ۪وان یِمَن ساروِیَن واڈَن ترٛاوُن پَتہٕ ووٹ یعنی سَرپَنٛچ بَننہٕ خٲطرٕ سَرپَنٛچ تہِ چھِ آسان زٕ یا ترٛےٚ یا ژور کینڈِڈیٹ یعنی اَکہِ کھۄتہٕ علاوٕ کینڈِڈیٹ چھِ آسان اَمہِ خٲطرٕ تہِ تہٕ ترٛاوان چھُ ووٹ بَنان چھُ سَرپَنٛچ تہٕ یُس زَن یہِ پَنچایتی راج چھُ پَنچایتی راجَس منٛز چھِ آسان زیُٹھ سَرپَنٛچ تہٕ یِم زَن باقٕے واڈ مٮ۪مبٲرٕس چھِ آسان یِم چھِ آسان أمِس اٮ۪سوسیٹٕس یِمَن چھِ أسۍ وَنان پَنچَس تہِ تہٕ یہِ وٕچھو أسۍ برٛونٛہہ کُن یعنی یِتھ پٲٹھۍ زَن پَنچایت بَنے ووٹِنٛگ گوٚو اٮ۪لٮ۪کشَن گوٚو مِثال سَرپَنٛچ تہِ بَنیو واڈ مٮ۪مبَر تہِ بَنیو یِمَن زَن أسۍ پَنچ چھِ وَنان تہٕ اَمہِ پَتہٕ چھِ گژھان گرٛام سَبھا شروٗع یُس زَن یہِ گرٛام سَبھا چھِ گرٛام سَبھا مطلب گوٚو وِلیج اٮ۪سَمبٔلی یعنی اَتھ منٛز چھِ تَمام تِم اٮ۪ڈَلٹٕس اَمِکۍ مٮ۪مبٲرٕس چھِ آسان سٲری اٮ۪ڈَلٹٕس اٮ۪ڈَلٹٕس مطلب گوٚو اَرداہ وٕہٕرۍ ہیوٚر کُن یُس تہِ آسہِ یُس تہِ ووٹ مِثال یَس تہِ ووٹ دَرٕج آسہِ تہٕ سُہ چھُ آسان اَمہِ گرٛام سَبھا مٮ۪مبَر تہٕ یُس زَن یہِ گرٛام سَبھا میٖٹِنٛگ چھُ یہِ کَمہِ ساتہٕ گژھان شروٗع یہِ چھُ گژھان یُس زَن پَنچایت پرٛیزِڈٮ۪نٛٹ چھُ آسان أمِس چھِ وَنان بیٛاکھ ناو سَرپَنٛچ تہِ یعنی یہِ چھِ کَران یہِ شروٗع تہٕ یِم زَن پَنچ چھِ آسان أمِس اَتھ منٛز مٮ۪مبَر تہٕ اَمِچ کٲم کیٛاہ چھِ آسان یِژ پٲٹھۍ تُہۍ گرٛام سَبھو کیٛاہ وٕنکٮ۪نَس کیٛاہ چھِ سانیو پَنچایتو مٔنٛزۍ کیٛاہ چھِ گژھان تہٕ کَرُن کیٛاہ چھِ تہٕ گژھان کیٛاہ چھُ یعنی اَتھ منٛز کیٛاہ چھِ کَرٕنۍ کٲم اَتھ منٛز چھِ سورُے گام بُلاوان یعنی مِثال گامَس سٲرسٕے اِنفارمیشَن دِنۍ یَپٲرۍ یَپٲرۍ یِم پَنچایتَس حکوٗمت آسہِ اَتھ سٲرسٕے اِنفارمیشَن دِنۍ یِم سَمرٕنۍ أکسٕے جایہِ یعنی اَرداہ ؤہٕرۍ پٕلَس سَمرٕ أکسٕے جایہِ سٲری چھِ کَران کٲم سٲری وَنُن پرٛابلِم کَمہِ جایہِ کیٛاہ چھُ تَتھ ما آسہِ کیٚنٛہہ پرٛابلِم مِثال آبٕچ پرٛابلِم چھُ سَڑکہِ ہِنٛز پرٛابلِم چھُ مِثال سکوٗلٕچ پرٛابلِم چھُ یا بیٚیہِ کانٛہہ پرٛابلِم چھُ ہٮ۪لٕتھ پرٛابلِم چھُ تہٕ یِم سارے پرٛابلِمٕز وَنان یا اَتھ منٛز کیٛاہ چھِ کَران یُس زَن سَرپَنٛچ چھِ سَرپَنٛچ چھِ اَتھ منٛز کَران کٲم مِثال أمِس چھُ دِوان کَتھ جایہِ کُس چیٖز چھُ ضوٚرَتھ تہٕ کَمہِ جایہِ کُس کِتھ کٔنۍ کیٛاہ چھُ کَرُن آبٕچ ما چھِ ضروٗرت کُنہِ جایہِ آب شاٹیج ما چھِ کُنہِ محلَس یا روڈ چھا سٲرسٕے یِتھَے کٔنۍ مِثال یُس تہِ کانٛہہ کٲم چھِ یا اَتھ منٛز یِتھ پٲٹھۍ یِم نَفَر تہِ سَمکھے یِم چھِ وَنان پَنٕنۍ پَنٕنہِ پرٛابلِمٕز پَتہٕ چھِ آسان سَرپَنٛچ سٕنٛز کٲم یِم پرٛابلِم برونٛہہ پَکان اَمہِ گورمٮ۪نٛٹَس تانۍ واتناونہِ یا کانٛہہ کٲم یہِ وٕچھو اَمِچ ضروٗرت کَتَس چھُ ٹیوٗب وٮ۪ل چھُ اَمِچ ضروٗرت کَتَس چھُ بنٛڈ چھُ اَمِچ ضروٗرت کَتَس چھُ روڈ چھُ اَمِچ ضروٗرت کَتَس چھُ یِم چھِ سٲری ڈِسِجَن گژھان گرٛام سَبھاہَس منٛز تہٕ یُس زَن گرٛام سَبھا چھُ گرٛام سَبھاہَس منٛز چھُ آسان پرٛٮ۪تھ کانٛہہ وِلیجَر یعنی یُس تہِ اَرداہ ووٹ ہیوٚر چھُ آسان یہِ چھُ آسان اَمیُک مٮ۪مبَر